مطلب گوٚو، ییٚلہِ اِنسان ماہِ شعبانس منٛز دٲخل گژھِ، یہِ گژھِ پریشٲنیو منٛز نیرُن نٮ۪بر۔ کِتھ پٲٹھۍ نیرِ پریشٲنیو منٛز نٮ۪بر؟ ییٚلہِ یِمن ایامن منٛز روزٕ تھایہِ اکثر اور یِمن ایامن منٛز کرِ دربار گاہہِ دُعا، خصوٗصیت سان کرِ شب براءتس منٛز بیدٲری ہٕنٛدِس حالتس منٛز پروردگار عالمس برونٛٹھ کنہِ آہ گُزٲری اور پنٕنۍ گُناہن کرِ غفران کرناونٕچ کوٗشش۔ اکھ صلوات سوٗزِو محمد۔ یۄس یہِ اَسہِ راتھ گُزٲر، اتھ متعلق کرو معموٗلی تۄہہِ برونٛٹھ کنہِ عرض کہِ یۄس یہِ راتٕچ راتھ ٲس، یہِ ٲس نہایت مبارک راتھ۔ اتھ تہِ ونٲنی لیلۃ المبارکہ، یہِ چھِ مبارک راتھ۔ تمام ؤریس منٛز یۄس افضل تریٖن راتھ چھِ، سۄ کۄس راتھ چھِ؟ سۄ چھِ یتھ أسۍ ونان چھِ لیلۃ القدر، ماہِ رمضان المبارکٕچ 23وِم شب چھِ۔ مگر لیلۃ القدر پتہٕ یۄس ساروی کھۄتہٕ افضل تریٖن راتھ چھےٚ ؤریِچ، سۄ چھِ یِہوٚے شب براءت، یتھ أسۍ ونان چھِ شب براءت۔ شب براءت چھِ ساروی کھۄتہٕ افضل تریٖن راتھ۔ اتھ منٛز چھُ پروردگار عالم پننٮ۪ن بندن ونان، اگر تُہۍ دُعا کٔرِو، بہٕ بخشو۔ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ خداے تعالیٰ سُنٛد وعدٕ۔ اگر تُہۍ دُعا کٔرِو اتھ رٲژ منٛز بیدٲری ہٕنٛدِ حالتس منٛز، بہٕ بخشو، بہٕ کرٕ تُہنٛدۍ حاجات روا۔ یہِ چھُ شرط، اتھ کیٛاہ کرو؟ یہِ چھُ شرط، پرٛٮ۪تھ کُنہِ چیٖزس چھُ شرط۔ مثلاً، اگر ژٕ گرِ بِہِتھ کُنہِ کوٗنس منٛز دُعا لاگکھ نمازِ منٛز کرُن، اتھ چھُ اکھ قبوٗلیتُک شرط۔ یہِ کوتاہ جلدی گژھِ قبوٗل؟ اتھ چھُ یِہوٚے مقام، تُہۍ چھِو گرس منٛز دُعا پران۔ یِہوٚے دُعا زن وۄتھو أسۍ، أسۍ گژھو اکھ محلٕچ مسجدہ چھِ، اتھ منٛز کرو، اتھ بڑیو اکھ درجہٕ، بڑیو سا اکھ درجہٕ، گوٚو نا اکھ بوٚڑ، گوٚو اتھ لوٚگ جایہِ سۭتۍ لوٚگ کلامن یا دُعا لوٚگ تھزر۔ امہِ بجایہِ ووٚتھ انسان، یہِ گوٚو علاقہٕ کِس جامعس منٛز یِہوٚے نماز پرنہِ، اتھ منٛز نمازِ پتہٕ منٛگُن أتھۍ جامعس منٛز دُعا۔ أمۍ دُعاہن لوٚب اکھ منزل بیٚیہِ، یہِ گژھِ امہِ نِش زیادٕ قبوٗل۔ یِتھے پٲٹھۍ چھِ ایامن منٛز، ایامن منٛز چھُ پرٛٮ۪تھ دۄہس منٛز دُعا الگ الگ قبوٗلیت، مگر یُس شب براتس منٛز چھُ قبوٗلیتُک درجہٕ دُعاہس گژھان، سُہ چھُنہٕ باقین شبن منٛز گژھان کِہیٖنۍ۔ توے گژھِ انسان، اکھ مومن گژھِ انتظارس منٛز روزُن یِمن شبہاے قدرن۔ کر واتہِ شبہاے قدر، پننِس عیالس سوٚمبرایہِ۔ امام زین العابدین اوس نمن ایامن منٛز خصوٗصیت سان شب براتس منٛز پننِس اہل و عیالس راتس منع کران آرام کرنہٕ نِش، دپان اوسُکھ، تُہۍ گٔژھِو جمع۔ أتی اوس أنٛدۍ پٔکۍ پننِس عیالس رٹان، أتی اوس دربار گاہِ خدا آسان التجا کران، التماس کران، دعا کران، تِکیازِ یہِ اوس اسہِ ونان کہِ ماہِ شعبانُک یہِ راتھ کۭژاہ عظمت واجِنۍ راتھ چھےٚ، خصوٗصیت سان مطلب شعبان۔ مثلاً، شعبانس چھُ ناو، شعبانُک معنی چھُ، یِتھ کٔنۍ وَنہٕ بہٕ تۄہہِ، شعبان چھُ وَنان، یہِ درٛاو شعب منٛز۔ شعب کیٛاہ گوٚو؟ تۄہہِ تہِ اگر وۄنۍ وَنہٕ بہٕ تۄہہِ، تۄہہِ آسیو سارنٕے یہِ پَتہ۔ شعب چھُ وَنان، زٕ پہاڑ چھِ، اکھ پہاڑ چھُ یورٕ، بیٛاکھ پہاڑ چھُ یورٕ۔ یُس یہِ پہاڑ چھُ، یِمن پہاڑن درمیان چھُ دامن رلان پانہٕ ؤنۍ۔ مگر یِم چھِ واریاہ تھٔدۍ۔ یِم چھِ واریاہ تھٔدۍ یِم پہاڑ، یِمن چھُ پانہٕ ؤنۍ دامن رلان۔ ییٚلہِ یِمن یہِ دامن رلان چھُ، پتہٕ ییٚلہِ انسانس بجایہِ یہِ کہِ امہِ پہاڑ پٮ۪ٹھۍ کرِ سفر، وسہِ بیٚکہِ سایڈٕ، أمِس کۭژاہ زحمت گژھِ؟ واریاہ پریشٲنی واتٮ۪س نہ حظ۔ مگر امہِ بجایہِ اگر یِہوٚے انسان یہِ درمیٲنی وتھ اختیار کرِ، یۄس یِمن پہاڑن درمیان چھِ پکان تہٕ نیران چھِ بیٚکہِ سایڈٕ، گویا کہِ یِم زحمات تہٕ پریشٲنی چھِ، امہِ درٕ سۭتۍ چھِ یِم زحمات تہٕ پریشٲنی أمِس گژھان ختم۔ تۄہہِ آسہِ بوٗزمُت کہِ پیغمبر اسلامن یۄس تقریباً 3 ؤری زندگی گُزٲر شعب ابی طالبس منٛز، کیٛاہ مثلاً کُس شعب ابی طالب؟ سُہ اوس تِمے پہاڑ، تِمن پہاڑن ہٕنٛدِس دامنس منٛز ٲسۍ تِم روزان، تتھ چھِ ونان شعب۔ توے چھِ ونان شعب ابی طالب، تتھ منٛز اوس حضرت ابو طالب پننِس بابترس ونان، پیغمبرس سۭتۍ رٔٹِتھ یِہنٛدِس تحفظس منٛز یِمن ہر شر نِش محفوظ تھاونٕچ کوٗشش کران۔ لہذا شعب چھُ ونان تتھ پہاڑی وتہِ دۄن پہاڑن درمیان یا پہاڑس درمیان یۄس آسان تریٖن وتھ انسانس آسٲنی کرِ پہاڑ کِس سفرس منٛز اکہِ طرفہٕ پٮ۪ٹھٕ بیٚکِس تام، گویا کہِ أمۍ سٕنٛز صعوبت تہٕ پریشٲنی کرِ ختم۔ اتھ چھِ ونان عربیس منٛز شعب، اتھ وتہِ چھِ ونان شعب۔ یہِ ہسا گوٚو امہِ حصُک، امہِ پہاڑُک شعب گوٚو یہِ کہِ یہِ چھُ کران آرام انسان سٕنٛدِس سفرس منٛز۔ بس شعبان چھُ امے منٛزٕ درٛامُت، بوٗزوٕ؟ شعبان چھُ امے شعب منٛزٕ درٛامُت۔ امیُک مطلب گوٚو، ییٚلہِ انسان ماہِ شعبان منٛز دٲخل گژھِ، یہِ گژھِ پریشٲنیو منٛز نیرُن نٮ۪بر۔ کِتھ پٲٹھۍ نیرِ پریشٲنیو منٛز نٮ۪بر؟ ییٚلہِ یہِ یِمن ایامن منٛز روزٕ تھایہِ اکثر اور یِمن ایامن منٛز کرِ دربار گاہہِ دعا، خصوصیت سان کرِ شب براءتس منٛز بیدٲری ہٕنٛدِس حالتس منٛز پروردگار عالمس برونٛٹھ کنہِ آہ گُزٲری اور پنٕنۍ گُناہن کرِ غفران کرناونٕچ کوٗشش۔ اکھ صلوات سوٗزِو محمد۔